جریت یم سیت ای مشکل وادی متوجه سری چیز که یه تانی علاوه که چه دیافتی ضروری آتا بود گروپ لیدر چه تایی کرده گروپ لیدر چه اکسپیریانس گروپ لیدر چه عمر کارن وچ الله تعالی کرین عمر کبول یم تو تایی دعا من اتیم کرین کبول مینوس جزاک الله خیر داشت پروانه که باز انشالله هیچ کدوم زیاد تو بس مزون باونده آخه کی انسان چاسان ماجی دی شکمس مزون پر سوری کیا چی انسان کران بہت کراو ہوٹل پر دراو دراو بہت کون چھ کرن گڈ عمرہ ایم سات تیم پکناوان چھ پانی گروپ اس یش ماجی بین تھا مز باغن سائیڈ تھا مرد بس تھا پانو گروپ بناو تہ پٹ یت مس کاٹ بوس کرن واں اس کاٹ بوس مگر ایم پر چھ کران کام یلی بات نوان چھ کھانے گالس من تمن چھ پن نظر چھ سب بون کن تھے سب پن نظر چھ انسان چھ کوئی روزان کھانے گالس دن تمن تو بو تم سات ییلی واد نو چھ پتہ انسان نظر وار وار تمن چھ تھوڑا کھانے چھ تمن تیل تھوڑ تمن چھ خدایا اس تم چھ سن دو ہوئے کچھ مت شاپ لر مزن ٹی وی مزن اچھا میں نو بنا کر اس پوچھن گی تھی تی چھ ہند ہند رہبری سی دے کور اسے تمن چھ خدایا موش کھا چھ پہن پن گناہ کر چھ مت چھ چھ پوچھن یہ چھ اسی بون رہبری اس وچ باقی گروپ لڑائی کرا باقی کرا مگر ای پورٹ ایم ایس کور ائی تھنک نہ کو فورس تکلیف تھی مدینے پاکس بند بعد بوز میں صبح سے اس میں پگنا ویر چیئر پہ ہم اس میں پگنا ہن ایم پر اس کرن کم رات اس کر موے موے چن کرا شاید فون اس فون میں اس رات اس دگ باس اس باس رات اس جی فون ان تم دوان سے بول میں اس رات اس دگ پچھن اس تو سال میں پاکس میں بھائی بھائی پر تو اس پر چن اس ایم پچی کران کام مش پگنا ویر چیئر پہ کو بوز ہن بتا ہے بکو تھا گنہ کار چھ میں سو پانس تک پیچھے بپر تھا ویر چیئر پہ یہ چھ یوت کمس ماج ہن چھ کمس نی ایک ماج ہن چھ ایم پچی بت کران کام بکو تھا دعا چھ میں سے کران ایم وات تو برابر پنن یہ دعا تھون یاد چھ مگر بو وات نہ ست ویر چیئر پہ برابر ہسپتال سن تا کرن ٹریٹمنٹ دعا تو ہن پک نہ سیتن بوز بہ ٹھیک میو کھائی کر آرام سان اللہ تعالیٰ اس نو تہ تہ سائر نی تم تہ کو دعا کرن تم گس نو کو اس تہ کرن اللہ تعالیٰ کو ہائی کو سو کر بی دی اس اللہ تعالیٰ تم من جائے بات بار بار اس پر اچھا ہے تم بات نو اللہ تعالیٰ باقی واسو جزاک اللہ خیر شکریہ اللہ تعالیٰ کرین یہ دعا قبول ختم رسول درش تاج سری